السلام علیکم دوستو، مےٚ چھُ امید تُہۍ ٲسِو ٹھیٖک پٲٹھۍ اصل پٲٹھۍ۔ یتھ ویٖڈیوس منٛز کرو أسۍ دردناک واقعس متعلق کتھ، بیٚیہِ ہاو بہٕ تۄہہِ وایرل ویٖڈیو کلپ۔ تُہۍ وٕچھِو أمۍ سٕنٛز موج کِتھ پٲٹھۍ چھِ چشمو کِنۍ وٕنہِ تہِ اوٚش تراوان، یہِ چھِ ونان وٕچھو أمِس کوٗتاہ دوا اوس لگان، أمۍ کوٚر نہٕ برداشت تَوَے تُل أمۍ یہِ قدم۔ حالانکہِ دوستو یہِ ہسا وٕچھِو تُہۍ بیاکھ ویٖڈیو کلپ تہٕ أمۍ سٕنٛزٕے موج چھِ ونان، دپان چھِ أمِس ہسا اوس دُگوج گژھان وۄنۍ یہِ دوا کھے کھے، أمۍ ہسا ووٚن مےٚ اوترٕ پانے۔ حالانکہِ دوستو یہِ ہسا وٕچھِو تُہۍ بیاکھ ویٖڈیو کلپ تہٕ أمۍ سٕنٛز ڈیڈ باڈی کھالنہٕ خٲطرٕ اکھ خطرناک نفر، ییٚمِس زن خطرناک ایٚکٕسپیٖرینس چھِ ڈیڈ باڈی کھالنٕچ۔ حالانکہِ دوستو وٕچھِو تُہۍ ویٖڈیو کلپ، یتھ منٛز گژھِ تۄہہِ سورُے کلیر، امہِ پتہٕ کرو أسۍ مزیٖد کتھ۔ پریشٲنی چھنہٕ اَنٕچ ضوٚرَتھ، یہِ چھُ اللہ تعالیٰ اَصلی کَتھ۔ اللہ تعالیٰ نہِ اوٚنمُت، باقٕے کَوَر چھِ مۄکلیمٕتۍ، یہِ چھُ کینٛہہ رٮ۪تَن دۄن رٮ۪تَن کَنجہِ پھٔلۍ ٲسٕس کَڑان، پَتہٕ ٲسٕس ژِنہِ پھٔلۍ کٕنان، سُہ ڈَکھ تہِ اوس روزان۔ اوترٕ ووٚن مےٚ پٔتمہِ آتھوارِ، مےٚ چھِ لایِٹ منٛز أچھَن تھوڑا گژھان کَم، یُس أمِس کَلَس دود آسہِ، نَتہٕ ٲسۍ أسۍ شُکُر خۄدایَس کُن ٹھیٖک۔ مےٚ کٔرِو تُہۍ پٕلیٖز کال، أسۍ وَسو تَتٮ۪ن تۄہہِ گٲڑۍ ہٮ۪تھ وارٕ کارٕ، یُتھ تُہۍ اَسہِ سۭتۍ وٲتِو، بٔلکہِ زَنہٕ اللہ تعالیٰ ہَن اِنشاء اللہ تۄہے عزت تھوٚوُ کہِ تُہٕنٛدِ سۭتۍ یہِ مَدَد اَسہِ سوپورَس گوٚو۔ دوستو وٕچھِو تُہۍ اِموشنَل ویٖڈیو کِلِپ، یِم آسہٕ کینٛہہ اَپڈیٹ یِم پیٚیہِ تَتہِ تانۍ واتناونہِ۔ حالانکہِ دوستو کاش تَمہِ ساتَن بیت المالَن باقٕیو چیٖزو ہیٚلٕپ آسُن پانہٕ ؤنۍ کوٚرمُت۔ دوستو ییٖژاہ رۄپَے أمِس وٕنکیٚس کھالنَس لٔج، تِتھ پٲٹھۍ بَچے أمۍ سُنٛد جان تہٕ یہِ تہِ بَچے دوستو بیٚیہِ أمۍ سٕنٛز ڈیڈ باڈی کھالنہٕ خٲطرٕ اَکھ زَبردَست نَفر، ییٚمِس زَن خطرناک ایٚکٕسپیٖریَنٕس چھُ، یُس زَن ہَتو منٛز 95% ہٮ۪کان چھُ ڈیڈ باڈِیَن رِکَوَر کٔرِتھ۔ دوستو دِیِو وۄنۍ اَسہِ تہِ اِجازت، کَشمیٖر ایٚلٲٹ اَپڈیٹ چَنلہِ پٮ۪ٹھ روٗزِو جُڑِتھ، یَتھ چَنلہِ پٮ۪ٹھ تۄہہِ ہر کانٛہہ اَپڈیٹ پنٛنِس کَشمیٖرَس رِلیٹِڈ یِوان چھُ۔ دِیِو اِجازت، اللہ حافِظ۔